ہم لوگوں نے بھی غلطیاں کی، میں نہیں بولتا ہوں بہٕ چھُس چھٔلِتھ ہُتِتھ، مگر ریئلائزیشن ہے کہ we are at a stage where we have lost everything. نامُمکِن کَتھ آسان۔ مےٚ چھُ پَنُن رائٹ، بہٕ تہِ ہٮ۪کہٕ ؤنِتھ کہِ بہٕ چھُس نہٕ سیٹِسفایڈ تَتھ سۭتۍ کینٛہہ، شاید تَتٮ۪تھ ہیٚکہِ ہا بیٹر وٲڈ یوٗز گٔژھِتھ، بٹ that We should use Umar Saab's mandate to convey our message. تو وہ سب کا چیف منسٹر ہے۔ You are confusing calendar with business. Purposely چھُوا کران؟ کیٛازِکہِ تُہۍ چھِو یژھان یہِ ماحول کرُن کریٹ، یا it is a call that the society has to take collectively? Let the consensus be there. مےٚ ؤنِن، اَہن سا، اَسہِ چھِ یہِ رِسک نِنۍ، اَسہِ چھِ یِتھَے کٔنۍ کَتھ کَرٕنۍ، اَسہِ چھِنہٕ ہُتھ کٔنۍ کَتھ کَرٕنۍ کینٛہہ۔ آغا صاحب، ایسا کچھ نہیں۔ آج پبلک یہ بات کر رہی ہے کہ اگر وحید صاحب، یہ پبلک کی ڈیمانڈ ہے، ہماری ڈیمانڈ نہیں ہے۔ اگر وحید صاحب کل لاتے ہیں، کیا آپ سپورٹ کریں گے؟ کیا آپ کی پارٹی سپورٹ کرے گی؟ وحید صاحب کو جس دن انہوں نے ریزولیوشن لایا، کیا انہوں نے بات کی؟ مجھ سے بات کی؟ کسی اور سے بات کی؟ وٕچھ حظ، ریزولیوشن حظ، سر، مےٚ چھُ اکھ مِنٹ، اکھ مِنٹ۔ تُہۍ ؤنِو، تُہۍ بوٗزِو وۄنۍ اکھ، مےٚ ہم وۄنۍ دِیِو مےٚ تہِ کَتھ کَرنہٕ۔ اَسہِ بوٗز گنٹس چھُ وَنان حظ، بوٗزِو حظ میون تہِ اکھ کَتھ۔ مےٚ ووٚنُے نہٕ گنٹس، مےٚ ووٚن 5 مِنٹن۔ 5 مِنٹن، بہٕ چھُس وَنان، پہلا، the first thing you can do، وٕچھ حظ، ییٚتہِ پٮ۪ٹھ ریزولیوشن پتہٕ بوٗزِتھ باسیو مےٚ، یہِ أسۍ چھِ سونٛچان، تہِ چھِ سٲری کران فیٖل کہِ کتٮ۪تھ کتٮ۪تھ تام چھِ غلطی۔ تہٕ یِتھ کٔنۍ آغا صٲبن پانہٕ تہِ ووٚن کہِ بہٕ تہِ چھُس نہٕ سیٹِسفاے کُنہِ کُنہِ چیٖزس پٮ۪ٹھ کینٛہہ، وٲرڈِنٛگ وغیرہ۔ تہٕ کنسٔرنِنٛگ وٲرڈٕے چھِ سورُے مسلہٕ۔ کنڈمنیشن ییٚتٮ۪تھ آسہِ، تَتٮ۪تھ آسہِ کنسٔرنِنٛگ۔ اَمہِ سۭتۍ چھِ گژھان اَکہِ ڈیفِنِشن سۭتۍ سورُے میٖنِنٛگ چینج حظ۔ یہِ چھُ کانسٹِٹیوٗشنل مسلہٕ اکھ، یَتھ پٮ۪ٹھ أسۍ کَتھ چھِ کران۔ یہِ چھُنہٕ ہُتہِ، خۄدا رٔچھِن، لۄکُٹ کینٛہہ مسلہٕ، مذمت کران أسۍ لۄکٹِس مسلس کینٛہہ۔ تہٕ باقٕے چھِ، أسۍ چھِ ییٚتٮ۪تھ بوزان، اَسہِ تہِ ووٚن پننہِ پارٹی سورُے فیٖڈ بیک، ییٚتٮ۪تھ سٲنۍ ضوٚرَتھ پیٚیہِ وٕنکیٚس تہِ، انشاء اللہ الرحمن، أسۍ روزو تابعدار حظ، ییٚتٮ۪تھ تہِ سون ضوٚرَتھ آسہِ حظ، یِتھ کٔنۍ تہِ یہِ وَنَن۔ کُنہِ تہِ جایہِ کریکشن، ایمنڈمنٹ، پَتھ برونٛٹھ، أسۍ چھِنہٕ کُنہِ تہِ ناراض، ان نے ہمارا ڈسٹ بن میں ڈالا، یا دوٚپُکھ اَسہِ بوٗزٕے نہٕ، سۄ تہِ چھَنہٕ ناراضگی کِہیٖنۍ۔ تہٕ اگر سون باسہِ کُنہِ جایہِ مدد، ان کا آج ریزولیوشن تھا، ہم نے سپورٹ بھی کیا، ووٹ بھی ڈالا۔ مگر کَتھ چھِ وَنٕنۍ ضروٗری، اَتھ منٛز چھَنہٕ وٲرڈِنٛگ سٹرانٛگ کینٛہہ۔ پگاہ وَنہو تۄہہِ بہٕ لۄکٕٹ کَتھ، ییٚتٮ۪تھ ووٚن آغا صٲبَن، ہے، 370 گوٚو سپیشل سٹیٹس۔ تۄہہِ چھو پَے سپیشل سٹیٹس گوٚو 370، 370 گوٚو سپیشل سٹیٹس۔ مگر tomorrow when this goes, this is history. This resolution is part of history of Jammu and Kashmir. When this resolution goes tomorrow to Supreme Court, 100 وُہٕرۍ، 10 وُہٕرۍ، وُہٕرۍ، interpretation of special status can be anything. تَتہِ چھُنہٕ لیکھان 370 or 371 is also special status. تہٕ خۄدا رٔچھِن، سپیشل سٹیٹس کی انٹرپریٹیشن بہت ویگ ہے and it is subject to multiple interpretations in the court of law or in the Parliament of India. یِتھَے کٔنۍ چھِ پرٛٮ۪تھ کُنہِ وٲڈَس اَتہِ، کنسٔرنِنٛگ میٖنٕز نتھِنٛگ۔ میٖنٕز ہے مےٚ چھِ بَڑٕ کنسٔرنِنٛگ مسلہٕ وسلہٕ، ہُہ چیٖز، یہِ چھِ یِتھ کٔنۍ أسۍ تعزیتہ چھِ کَران، مےٚ تہِ گوٚو مُشکِل حظ۔ تہٕ مجھے لگتا ہے ییٚلہِ أسۍ کھوژو، پننِسٕے ریزولیوشنس کھوژو، ابھی تو بل لائی ہی نہیں ہم نے۔ If we are scared to bring a resolution strongly worded and not condemning 5th August, تہٕ تیٚلہِ کُس، مطلب، پھر آپ امید مت کرنا کل کو میڈیا والا کرے گا، کل کو لائر کرے گا، کل کو دلی میں لوگ کریں گے۔ انڈیا الائنس سے کیا ایکسپیکٹیشنز ہیں آپ کو؟ بی جے پی کے سے کیا ایکسپیکٹیشنز ہیں؟ تِمن نِمو أسۍ اَمہِ کھۄتہٕ زیادٕ گفٹ شال، تِم کیٛاہ کرن سون کتھ؟ یا ہم لوگوں نے تو الائنس بنائی ان کے ساتھ، تِمو ٲسۍ زٔمیٖنَس بٔرِتھ۔ تو ان نے کسی کو نہیں بخشا، کسی الائنس کو، پارٹنر کو نہیں۔ تو I think اگر اتنا سب کچھ بیٹریلز کے بعد، ٹریجڈیز کے بعد، ہم لوگوں نے بھی غلطیاں کی، میں نہیں بولتا ہوں بہٕ چھُس چھٔلِتھ ہُتِتھ، مگر ریئلائزیشن ہے کہ we are at a stage where we have lost everything and this is to build brick by brick. Our future is at stake. You know, our past mistakes cannot govern our future. We need a fresh approach. کیازِ کہِ وٕنیُک تام کٔر غلطی، تَمیُک مطلب چھُنہٕ کینٛہہ کہِ وۄنۍ کرو بیٚیہِ غلطی أسۍ۔ ہم لوگوں کو کیا 5 سال لگے کہ اس سمجھنے میں کہ ریزولیوشن کِتھ کٔنۍ چھِ بناوُن یا وٲڈ سٹرانگلی؟ تو I think blame game بھی نہیں ہے، مگر خۄدا رٔچھِن یہِ گوٚژھ نہٕ گژھُن کہ اسی لڑائی میں ہم پھنسیں گے۔ اس میں کوئی یہِ چھُنہٕ کینٛہہ، اس نے کیا، اس نے کیا، میں اب الزام لگاؤں گا، یا یِمو گٔے غلطی، چلو جی، ان کو بھی غلطی ہوئی ہوگی، ہو سکتا ہے، یا کوئی مسئلہ ہوا، تو I think we should make an fresh effort. اگر کہیں بھی، whatever is way possible, we should use Umar Saab's mandate to convey our message. تو وہ سب کا چیف منسٹر ہے، وٕنکیٚس چھِ national conference, it is their legacy what we are fighting for. اب جو بھی ہے، تو I think collective effort پزن سارنٕے کرٕنۍ، تتھ منٛز چھُ تۄہہِ تہِ اکھ سارنٕے فرض بنان، یہِ اَسہِ تانۍ آسہِ، أسۍ تہِ کرو حظ انشاءاللہ الرحمن۔ Three, four quick points before بہٕ کَرٕ کَنکلوٗڈ یہِ تہٕ کَنکلوٗڈ کیٛاہ کَرٕ، بہٕ کَرٕ شروٗع یہِ تہٕ کَنکلوٗڈ کَرٕ تٔتھۍ سۭتۍ۔ أدۍ ٲس کَتھ چَلان وٕنی، سۄ گٔے شاید سپیس کرٛیش۔ تہٕ واریاہ زیادٕ سوال پرٛژھِکھ، واریاہ زیادٕ کَتھٕ گٔے، مےٚ روٗد نہٕ پَتہٕ یاد تہِ کٔمۍ کیٛاہ پرُژھ۔ بہٕ پرٛژھٕ زٕ ترٛےٚ، بہٕ وَنہٕ زٕ ترٛےٚ کَتھٕ ییٚتٮ۪تھ تہٕ and I'll conclude. 370 کِس بارَس منٛز آیہِ کَتھ کَرنہٕ and I said it clearly, the context explains everything. تۄہہِ چھو پَے۔ تہٕ وحید صٲبَن تہِ اوس شاید اوٚنمُت ریزولیوشن۔ اگر، if you, I mean, I request you to read that. اگر تۄہہِ سُہ پٔرِو تہٕ یا پوٚرمُت آسیو، if I am told correctly, 370 چھُنہٕ تَتھ منٛز تہِ مٮ۪نشن باے نیم 370 کینٛہہ۔ He also knew what he meant about special status and the constitutional guarantees when he wrote that resolution. کہِ تٔمِس تہِ ٲس پَے کنٹیکسٹ کیٛاہ چھُ، 370 مٮ۪نشن کرنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ He is talking about that, he is talking about the guarantees. تہٕ ییٚمہِ ساتہٕ تِمنٕے گیرنٹیٖز ییٚتہِ چھُ یِوان کَتھ کرنہٕ، how does it, I mean, ہُہ کِتھ کٔنۍ ہیٚکہِ الگ چیٖز ٲسِتھ، یہِ کِتھ کٔنۍ ہیٚکہِ الگ چیٖز ٲسِتھ؟ نمبر 2، ایز I said, مےٚ چھُ صرف أکِس وٲڈَس سۭتۍ اختلاف۔ اختلاف کہِ بہٕ چھُس، مےٚ چھُنہٕ تَتہِ سیٹِسفیکشَن کینٛہہ۔ یہِ چھُنہٕ ضروٗری سٲری ہٮ۪کَن سیٹِسفایڈ ٲسِتھ۔ یہِ سُہ پرٛٮ۪تھ کانٛہہ سیٹِسفاے کَرُن، یہِ چھُ نامُمکِن کَتھ آسان۔ مےٚ تہِ چھُ پَنُن رائے، بہٕ تہِ ہٮ۪کہٕ ؤنِتھ کہِ بہٕ چھُس نہٕ سیٹِسفایڈ تَتھ سۭتۍ کینٛہہ۔ شاید تَتٮ۪تھ ہیٚکہِ ہا بیٹر وٲڈ یوٗز گٔژھِتھ، but that doesn't take the intent away, the intent is same. دوٚیِم یہِ کَتھ، یُس یہِ کَنفیوٗجنُک یہِ ماحول یُس تُہۍ یہِ وٕنکیٚنَس کَتھ چھِو کَران، تہٕ ییٚمہِ سۭتۍ یہِ وٕنکیٚنَس کَنفیوٗجن بَنیومُت چھُ، اَتھ چھُ پَتہٕ کَنۍ ریٖزنٕے یِہوٚے، یُس اوترٕ پٔتمیو 10 دۄہو پٮ۪ٹھ، 15 دۄہو پٮ۪ٹھ کَنفیوٗجن بَناونہٕ آو۔ If you all remember, ییٚمہِ ساتہٕ وٕنہِ چیٖف مِنِسٹر گورمٮ۪نٛٹَس اوس اوتھ تُلنَے، تُلنہٕ پَتَے آو وَننہٕ، بِٹریل ہسا گوٚو، بِٹریل ہسا گوٚو، دھونٛکھٕ ہسا گوٚو، ریزولیوشن چھُنہٕ، ہُہ چھُنہٕ، یہِ چھُنہٕ، دھونٛکھٕ کر گوٚو؟ ییٚلہِ کہِ زَن أسۍ ٲسۍ very clear from the beginning، اَسہِ اوس کیمپینِنٛگ دوران تہِ یِہوٚے کَتھ کٔرمٕژ، مینِفیسٹوَس منٛز تہِ یِہوٚے لیوٚکھمُت کہِ أسۍ ہسا اَنو resolution through the assembly, which is the platform to express your political will. وٕنہِ ٲس نہٕ اسمبلی نہ کالٕے گٔمٕژ، نہ ٲس وٕنہِ اسمبلی بیٖٹھمٕژٕے، نہ اوس تَتہِ کانٛہہ بِزنِس گوٚمُت۔ ماحول آو بَناونہٕ کہِ دھونٛکھٕ ہسا دِتُکھ، دھونٛکھٕ ہسا دِتُکھ۔ یہِ کَنفیوٗجنُک ماحول کیٛازِ آو بَناونہٕ، یہِ گوٚو سوال یُن پرٛژھنہٕ۔ کیٛازِ چھُ یِوان یہِ بَناونہٕ سُہ فیک سینس آف بِٹریل، وٕنہِ ییٚلہِ نہٕ کانٛہہ بِٹریل اوس گوٚمتُے، کیٛازِ چھُ یِوان بَناونہٕ؟ سوسایٹی منٛز کیٛازِ چھُ یِتھٮ۪ن حالاتن منٛز یِوان یُتھ کَنفیوٗجن کرٛیٹ کرنہٕ؟ یہِ تہِ گوٚو سوال یُن پرٛژھنہٕ۔ تَمہِ پَتہٕ اگر تۄہہِ یاد آسہِ، مےٚ ووٚن اَمہِ برونٛہہ تہِ سپیسَس منٛز، we stand by our words. ییٚمہِ ساتہٕ تہِ بِزنِس گژھِ اسمبلی ہُنٛد شروٗع، بِزنِسَس منٛز ہسا آسہِ انشاء اللہ الرحمن گۄڈٕنِچ کٲم ریزولیوشن۔ تَمہِ پَتہٕ اوس وحید صٲبَن کوٚرمُت، گۄڈٕنِکے دۄہ اوس أمۍ اوٚنمُت ریزولیوشن، آو تَتھ پٮ۪ٹھ بَناونہٕ، کَنفیوٗجن کرٛیٹ کرنہٕ۔ أمۍ اوس ووٚنمُت، کیٛازِکہِ مےٚ لٔج پَے نیشنل کانفرنسَس چھُنہٕ ریزولیوشن اَنُن کِہیٖنۍ، تَوَے ہسا گوٚوُس بہٕ مجبوٗر ریزولیوشن اَننَس۔ یہِ کَپٲرۍ لٔج یِمَن پَے کہِ نیشنل کانفرنسَس چھُنہٕ اَنُن ریزولیوشن؟ کیٛازِکہِ مےٚ ہسا وٕچھ بِزنِس۔ مےٚ ووٚن أتۍ تہِ کَتھ کران کران، بہٕ وَنہٕ وٕنکیٚنَس سۄے کَتھ کران کران، 18 ؤرِیَن منٛز یۄس تہِ کانٛہہ، ہمبلی، یۄس تہِ کانٛہہ مےٚ لیجسلیٹِو ایکسپیٖریَنس چھُ، مےٚ چھُنہٕ زانٛہہ وٕچھمُت 4 دۄہ برونٛہہ، 5 دۄہ برونٛہہ بِزنِس یِوان اِن ایڈوانس۔ صرف چھُ یِوان کیلنڈر۔ وحید صٲبَن آسہِ وٕچھمُت کیلنڈر، أمۍ وٕچھ نہٕ تَتھ منٛز ریزولیوشن کِہیٖنۍ، أمۍ ووٚن بِزنِس منٛز چھُنہٕ ریزولیوشن کِہیٖنۍ۔ تۄہہِ وٕچھِو کیلنڈر، تۄہہِ وٕچھِو نہٕ بِزنِس کینٛہہ۔ بِزنِس چھُ یِوان اکھ نایٹ پرٛایَر ٹُو ییٚمہِ ساتہٕ تَمہِ دۄہ چھُ آسان پَتہٕ سِٹِنٛگ، تَمہِ دۄہ کالہٕ چھُ یِوان بِزنِس، یا اگر کانٛہہ اِمِجیٹ بِزنِس آسہِ اَنُن، تَمہِ دۄہ صُبحٲے چھُ یِوان بِزنِس۔ ییٚمہِ ساتہٕ نہٕ وٕنہِ اسمبلی بیٖٹھمٕژٕے ٲس، تۄہہِ آو calendar, you are confusing calendar with business. Purposely چھُوا کران؟ کیٛازِکہِ تُہۍ چھِو یَژھان یہِ ماحول کَرُن کرٛیٹ، یا تۄہہِ اوسوٕ نہٕ پَے، I can give you that benefit of doubt، تۄہہِ اوسوٕ کَنفیوٗجن بِزنِس تہٕ کیلنڈرَس منٛز، تۄہہِ توٚروٕ نہٕ فِکرِ۔ You could have weighted، یِتھ کٔنۍ مےٚ ٲدۍ تہِ ووٚن، I have told it last time also، گۄڈٕنیُک دۄہ چھُ آسان اسمبلی منٛز، یِژھ اسمبلی منٛز یۄس نٔو اسمبلی چھِ بَنان یا پارلِمٮ۪نٛٹ چھِ بَنان، اَمہِ دۄہ چھُ آسان سپیٖکر سُنٛد الیکشن۔ تَمہِ دۄہ چھِ تِتُے یٲژ کٲم آسان، تَمہِ پَتہٕ چھُنہٕ کانٛہہ روٹیٖن بِزنِس آسان کینٛہہ۔ دوٚیمہِ دۄہ چھِ آسان اوبِچُوری، یِم کینٛژھا مٮ۪مبٲرٕس گُزریمٕتۍ چھِ آسان، تِہنٛدِس بارَس منٛز چھِ تسلیت تعزیت یِوان کرنہٕ۔ تَمہِ پَتہٕ چھُنہٕ روٹیٖن بِزنِس آسان کینٛہہ۔ روٹیٖن بِزنِس چھُ تَمہِ دۄہ پَتہٕ گژھان شروٗع۔ سُہ گوٚو آزٕ شروٗع۔ National Conference stood by its word. آز اوس روٹیٖن بِزنِس، ییٚمہِ دۄہ پٮ۪ٹھ اسمبلی لٔج کٲم کَرٕنۍ۔ ریزولیوشن آو، گۄڈٕنِچی کٲم آیہِ کرنہٕ ریزولیوشن، and that's what we meant. ییٚمہِ ساتہٕ أسۍ کیمپینِنٛگ ٲسۍ کران، الیکشن پتہٕ تہِ، مینِفیسٹوَس منٛز تہِ، الیکشن برونٛہہ، الیکشن پتہٕ، اَسہِ چھُ یی ووٚنمُت، first business of the assembly, if you recall. مگر عمدن آوا کرنہٕ کریٹ یہِ ماحول، یہِ کنفیوجن، یہِ سینس آف بِٹریل، تہٕ یا غلطی سان آوا کرنہٕ، یِمن گوٚژھ یہِ سوال یُن پرٛژھنہٕ۔ بیٛاکھ کنفیوجن چھِ آسان ییٚتہِ وحید صٲب کرُن کریٹ عمدن شاید۔ وحید صٲبس کرٕ بہٕ سوال اکھ، شاید چھِ ییٚتھی۔ تۄہہِ تہِ کوٚروٕ پارلِمنٹ الیکشنس منٛز کیمپیننگ، مےٚ تہِ کٔر پارلِمنٹ الیکشنس منٛز campaigning. Inform me if I am not informed. تۄہہِ کتٮ۪تھ کٔروٕ کتھ پارلِمنٹ الیکشن کی کیمپیننگ کے دوران کہ میں ریزولیوشن لاؤں گا پارلیمنٹ میں؟ اَسہِ چھا کُنہِ جایہِ، تۄہہِ چھا کُنہِ جایہِ ووٚنمُت یہِ؟ ریزولیوشن نہٕ کینٛہہ، we said we will fight against it. Absolutely, آ، ایبسلیوٹلی۔ Fight is, resolution is one part of it. تۄہہِ تہِ ووٚنوٕ، مےٚ تہِ ووٚنوٕ، we'll fight against it, we'll talk about it. اَسہِ نسا دِژٕکھ نہٕ 5 ؤرین کتھ کرنَے، ییٚتہِ آو ایبروگیشن کرنہٕ، اَسہِ دِژٕکھ نہٕ کتھ کرنہٕ۔ We are suffocated. أسۍ واتناوو یہِ کتھ، یہِ اِموشن، یہِ sentiment to the forum where it matters، ییٚتہِ یِم ڈیسِجنز آیہِ نِنہٕ، أسۍ واتناوو یہِ کتھ۔ تُہنٛدِس سب کانشس ماینڈس منٛز تہِ اوس تَمہِ ساتہٕ، میٲنِس کامن سینسس منٛز تہِ تہٕ سب کانشس ماینڈس منٛز تہِ اوس تَمہِ ساتہٕ، توے ووٚنوٕ نہٕ تۄہہِ تہِ ریزولیوشن، توے ووٚن نہٕ مےٚ تہِ ریزولیوشن۔ کامن سینس چھُ یہِ وَنان کہِ پارلِمنٹس منٛز گٔژھِتھ أسۍ اَنو resolution, that is counterproductive, that will not help our cause. اچھا، ریزولیوشن چھِ اَنان to meet an end، اَسہِ چھُ کانٛہہ پٔرپز کَرُن سٔرو، تَمہِ خٲطرٕ چھِ اَنان ریزولیوشن۔ You سے کہِ اَسہِ ہسا چھِ ریزولیوشن ذٔریعہٕ سۄ کَتھ واتناوٕنۍ۔ Now I beg a question. اگر پٔرپز چھُ یہِ سٔرو کَرُن کہِ تور چھِ کَتھ واتناوٕنۍ، as you said during your parliament campaigning، مےٚ تہِ ووٚن، ییٚمہِ ساتہٕ بہٕ پارلِمنٹَس منٛز ووتُس، مےٚ کوٚرا سُہ پٔرپز سٔرو کِنہٕ نہ؟ Did I take that word and sentiment and emotion to the parliament or not? وٕنیُک تام نہٕ کینٛہہ۔ How can you say that? تُہۍ ؤتھِو گۄڈٕنِکۍ دۄہ پارلِمنٹ منٛز، کٔروٕ کَتھ، ییٚمہِ ساتہٕ تۄہہِ ووٚنوٕ، ہے، اَسہِ سۭتۍ ہسا گوٚو یِم یِم چیٖز۔ بٹ سۄ کَتھ ٲس تَتہِ، ییٚمہِ ساتہٕ حسنین مسعودی صٲب ٲسۍ نا تَمہِ ساتہٕ تَتہِ، ییٚمہِ ساتہٕ سۄ ایبروگیشن گٔے، یا فیاض میٖر صٲب اوس، لاویش صٲب اوس، یا باقٕے صٲب ٲسۍ، تِمو تہِ ووٚن تیٖژاہ resentment. What we expect from a person like you، یُس مطلب سٹرانگلی کرِ پنُن argument field, is that there will be a course of action, which means you will reach out to the people in India، یُس یتھ منٛز نفرس 200-300 تۄہہِ تہِ چھُو وٕنکیٚس، and make a all out campaign، یِتھ کٔنۍ تۄہہِ ووٚنوٕ۔ بہٕ کرٕ اَتھ پٮ۪ٹھ تہِ کَتھ۔ أسۍ ٲسۍ ریزولیوشنس پٮ۪ٹھ کَتھ کران۔ My question was about resolution included, because minus resolution, which you didn't intend to bring, which I didn't intend to bring during our campaigning. Minus resolution. تۄہہِ تہِ اوس نہٕ سُہ اِنٹینشن، مےٚ تہِ اوس نہٕ سُہ اِنٹینشن۔ کیٛازِ اَسہِ چھِ پَے، دۄنوٕنی چھِ پَے، کامن سینس چھُ وَنان، سارنٕے کٲشرٮ۪ن چھِ پَے۔ One more institutional rejection is counterproductive. اَسہِ کۭتیٛاہ انسٹِٹیوٗشنل ریجیکشن چھِ وۄنۍ؟ سپریٖم کورٹ تہِ چھُ وَنان نہ، پارلِمنٹ تہِ چھُ وَنان نہ، وۄنۍ گژھو بیٚیہِ پارلِمنٹس منٛز، پَتہٕ وَنہِ پارلِمنٹ بیٚیہِ اَکہِ لَٹہِ نہ۔ اَسہِ کٔژِ لَٹہِ چھُ پنٛنِس پانَس انسٹِٹیوٗشنل ریجیکشن کرناوُن؟ آ، اَسہِ چھُ پٔرپز اکھ سٔرو کرُن، اَسہِ چھُ پَنُن کاز، پَنُن اِموشن، پَنٕنۍ سینٹِمنٹس، پَنٕنۍ رایٹس واتناوٕنۍ، زِندٕ تھاوُن، کاز زِندٕ تھاوُن، to a day where the circumstances are in our favour. سون کاز چھُ زِندٕ، شاید سرکمسٹانسز will help us، أسۍ ہٮ۪کو پَنٕنۍ کانٛہہ ایچیومنٹ حٲصِل کٔرِتھ۔ I served that purpose. I started serving that purpose. I don't say I served that purpose. I started serving that purpose. مےٚ لٲج 370س پٮ۪ٹھ کَتھ کَرٕنۍ۔ Not only the first day، ییٚمہِ ساتہٕ سپیٖکر سُنٛد اِلیکشن گوٚو، بہٕ ووٚتھُس نہٕ کاکُد ہٮ۪تھ ہنٛگتہٕ منٛگتہٕ، یہِ أنِو سا ریزولیوشن، یہِ أنِو سا بِل۔ I talked in context. مےٚ کٔر سپیٖکرس پٮ۪ٹھ کَتھ، سپیٖکر سٕنٛزِ فنٛکشننگ پٮ۪ٹھ کَتھ۔ I reminded him کہِ مُسلمانن سۭتۍ گوٚو ییٚتہِ یِتھ کٔنۍ، ژےٚ کِتھ کٔنۍ کوٚرُتھ تَمہِ ساتہٕ بِہیو، you were a custodian. سۭتۍ ہٮ۪تھ ووٚن مےٚ تٔمِس، 370ک آو ییٚتہِ بِل اَننہٕ۔ مےٚ اوس تٔمِس یہِ وَنُن، اگر تۄہہِ یاد آیہِ، مایِک آیہِ بنٛد کرنہٕ۔ سٲنۍ یِم مٮ۪مبٲرٕس ٲسۍ، نہ ٲسۍ صرف تِمے ییٚتہِ بنٛد، بلکہِ سٲرٕے پاپُلیشن ٲس آمٕژ یہِ بنٛد کرنہٕ، قٲدۍ کرنہٕ۔ ژےٚ ژھُنتھ نہٕ پَنُن مٮ۪مبر تہِ، مےٚ کٔرٕکھ مایِک تَمہِ ساتہٕ بنٛد۔ I was talking in context. تۄہہِ کوٚروٕ 370 تیوٗتاہ بروٗٹلی ییٚتہِ پاس کہِ نہ دِژوٕ تۄہہِ مٮ۪مبرَس کَتھ کرنہٕ، نہ دِژوٕ تۄہہِ پاپُلیشن کَتھ کرنہٕ۔ And we reject that. نہ دِژ، گٔے نہٕ تَمہِ ساتہٕ، مایِک روٗز نہٕ آن کِہیٖنۍ، دِژٕکھ نہٕ تَمہِ ساتہٕ کَتھ کرنہٕ کَمپلیٖٹ کِہیٖنۍ۔ اچھا، میٲنۍ کَتھ گٔے، that went across, it served the purpose. تَمہِ پَتہٕ آو دوٚیِم موقعہٕ، ییٚمہِ ساتہٕ یہِ بجٹ کوٚرُکھ پیش۔ بجٹ کوٚرُکھ پیش، 2.5 مِنٹ چھِ دِوان پٔر مٮ۪مبر، 2.5 مِنٹ۔ اچھا، وۄنۍ چھِ کران پارٹی کٲم، اَسہِ ہِش پارٹی یۄس لۄکٕٹ، یَتھ زٕ مٮ۪مبر آسَن، 2.5 مِنٹَن منٛز کیٛاہ کَرِ اَکھ نفر کَتھ؟ 2.5 مِنٹَن منٛز کۄس کَتھ واتنٲیِو تُہۍ؟ پتہٕ چھِ کران فٲصلہٕ، اکھ نفر بولہِ حظ کِنہٕ زٕ نفر بولن۔ اکھ نفر اگر بولہِ، ڈاے ڈاے گٔے 5 منٹ، توتہِ ہیٚکہِ 5 منٹن منٛز کانٛہہ کتھ گٔژھِتھ۔ That day it was decided، Altaf صٲب کرِ کتھ، میاں الطاف صٲب کرن کتھ۔ تِمو کٔر کتھ۔ He spoke about بجٹس پٮ۪ٹھ تِمن کیٛاہ اوس ونُن۔ مےٚ روٗز پنٕنۍ دگ أنٛدرٕ۔ I went to the marshal۔ مےٚ ووٚن تٔمِس، مےٚ چھِ 2 منٹ ضوٚرتھ۔ دوٚپُکھ، چانہِ پارٹی ہِنٛدۍ 5 منٹ مۄکلے، ژےٚ ہٮ۪کھ نہٕ وۄنۍ 2 منٹ تہِ میٖلِتھ کینٛہہ۔ دوٚپمَس، مےٚ چھِ کَتھ کَرٕنۍ، بجٹ چھُ آمُت پیش کرنہٕ کشمیر کے UT کا بھی، as you say, call it UT، UT کا بھی بجٹ پیش کیا گیا ہے۔ یہِ چھُنہٕ صرف نیشنل بجٹٕے یوت کینٛہہ، یہِ چھُ تھوڑا نااِنصٲفی اَسہِ سۭتۍ گژھان کہِ اَکہِ سٹیٹُک بجٹ چھُ پیش یِوان کرنہٕ، اَسے چھِنہٕ دِوان تَتھ پٮ۪ٹھ کَتھ کرنہٕ کِہیٖنۍ۔ سٲری ممبر چھِ نیشنل بجٹس پٮ۪ٹھ کَتھ کران، J&K بجٹس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ کَتھ کران۔ سانہِ پارٹی منٛز ووٚن أکی ممبرن، اگر تٔمۍ 5 منٹ نِمٕتۍ تہِ آسن، ییٖژاہ بجہِ ڈیموکریسی گژھِ نہٕ کِہیٖنۍ اگر مےٚ 2 منٹ میلن بیٚیہِ۔ اگر نہٕ الگ بجٹ آسہِ ہا جموں کشمیٖرُک، بہٕ منٛگہٕ ہا نہٕ شاید کینٛہہ۔ I asserted myself، مےٚ ژھٲنٛڈۍ وَتہٕ، تَتھ چھُ وَنان تَتہِ بیٚچھُن۔ بہٕ گوس مارشلس نِش، تٔمِس وَنہِ مےٚ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، and it took me 3 days۔ اگر if you remember، budget discussion چلیو 4-5 دۄہَن، یِتھ کٔنۍ اسمبلی منٛز تہِ چھُ تہٕ پارلِمنٹس منٛز تہِ چھُ آسان۔ It took me 3 days۔ بہٕ گوس رِپیٖٹِڈلی مارشلس نِش to convince him۔ تٔمۍ ووٚن مےٚ، "اَدٕ سا ٹھیٖک چھُ، ییٚمہِ ساتہٕ وۄنۍ ڈِسکشن مۄکلہِ، اگر تھوڑا ٹایم بچہِ، أسۍ دِمو اِنڈِپٮ۪نڈنٹ ممبرن کینٛہہ ٹایم، تَمہِ پتہٕ اگر کینٛہہ ٹایم بچہِ، أسۍ دِموے ژےٚ time." And rest you know، مےٚ دِتُکھ پتہٕ سُہ ٹایم، I utilized that۔ مےٚ کُس پویِنٹ ترٛوو یہِ، what point did I put across؟ نہ، اَسہِ چھِ بروسہٕ، انشاءاللہ تُہۍ کٔرِو وۄنۍ گوٚو initial start. Let me complete, let me complete۔ تۄہہِ ووٚنوُ کہِ مےٚ ہسا مٔشروو 370، I didn't۔ مےٚ کۄس کَتھ کٔر؟ بجٹس پٮ۪ٹھ کَتھ کٔرٕم۔ I explained اَسہِ سۭتۍ کیٛاہ گوٚو، 370 نیوٗ تۄہہِ، کِتھ کٔنۍ نیوٗ تۄہہِ، تَمہِ سۭتۍ کم اِفیکٹس پیٚیہِ اَسہِ، اَسہِ سۭتۍ کۄس نااِنصٲفی گٔے، تہٕ أسۍ کیٛاہ چھِ اَتھ مُتعلِق فیٖل کران، سٲنۍ اوپیٖنین کیٛاہ چھِ اَتھ مُتعلِق۔ I don't want to repeat all that، مےٚ ؤنۍ سۄ کَتھ۔ اَمہِ پَتہٕ چھُو تُہۍ وۄنۍ وَنان باقٕے، اَمہِ پَتہٕ ہسا اوس باقین پارٹین سۭتۍ کَتھ کَرٕنۍ۔ Did you ever ask me، Waheed صٲب، before coming to a judgment, did you ever ask me، اَمہِ علاوٕ کیٛاہ سا کوٚر ژےٚ پارلِمنٹس منٛز، before I come to a conclusion or I pass a judgment? Now let me tell you، ییٚمہِ ساتہٕ مےٚ سپیچز دِتۍ، خۄداے سُنٛد شُکُر، یوٗتاہ مےٚ ییٚتہِ لُکن ہُنٛد محبت میول، احترام میول، مےٚ کٔر ہمبل پنٕنۍ سٔروِس اکھ۔ مےٚ کوٚر نہٕ کِہیٖنۍ، مےٚ چھِنہٕ کٲنٛسہِ کانٛہہ مِنت تھٲومٕژ۔ That was my own sentiment. I am part of the society, that's how I feel. I represented that sentiment. مےٚ تھٲو نہٕ کٲنٛسہِ کانٛہہ مہربٲنی، نہ کٔر مےٚ کانٛہہ بٔڑ کٲم، مےٚ چھَنہٕ کانٛہہ آوُٹ آف باکس کٲم کٔرمٕژ کانٛہہ۔ مےٚ چھِ سِمپل یہِ أسۍ فیٖل کران چھِ، سۄے کَتھ کٔرمٕژ، تَتھ لینٛگویج دِژمٕژ۔ آوُٹ آف باکس مےٚ چھَنہٕ کانٛہہ بٔڑ بار طوٗفٲنی کٲم کٔرمٕژ کینٛہہ، یِتھ کٔنۍ تُہۍ مےٚ وَنان چھِو طوٗفان تہٕ کیٛاہ تام یہِ ٹونٛٹ چھِو کران کُنہِ ساتہٕ۔ مےٚ چھَنہٕ طوٗفٲنی کٲم کٔرمٕژ کینٛہہ، مےٚ چھُ as a common person what I felt، مےٚ چھِ سۄ کَتھ واتنٲومٕژ۔ تَمہِ پَتہٕ آیہِ یِتھ کٔنۍ ییٚتہِ مےٚ میوٗل نہٕ ایپرِسیشن میٖج، ایکنالیجمنٹ میٖج۔ پارلِمنٹَس منٛز آیہِ TMC، DMK، ساوتھٕکۍ independent and Chandrashekhar, that honourable MP یُس تَتہِ چھُ، دلِت لیٖڈر یُس چھُ، تہٕ بیٚیہِ تہِ وَنہٕ بہٕ پانٛژھ شےٚ ناو کُنہِ ساتہٕ۔ تِم آیہِ، they came in appreciation to me and they encouraged me. They said, "We were not expecting such a beginning in this new parliament." These are the words. اَمہِ سۭتۍ ہسا میٖج اَسہِ تہِ ہٮ۪متھ۔ We can take on the might. These are the words of Chandrashekhar. بہٕ چھُس آن ریکارڈ کَتھ کران، تُہۍ ہیٚکِو تٔمِس کال تہِ کٔرِتھ۔ He said کہ I had come here, I thought I have to fight a might. مےٚ ٲس نہٕ سۄ کانفِڈنس یِوان وٕنہِ کینٛہہ۔ سیٖنٛگ یوٗ، مےٚ آیہِ ہٮ۪متھ and I am not alone. These are his words. اَمہِ پَتہٕ گٔے مےٚ تِمن سۭتۍ کنورسیشنز اَکہِ اَکہِ سارنٕے سۭتۍ شروٗع۔ This is his word. دوٚپُن، یہِ کینٛژھا تہِ ژٕ ییٚتہِ وَنان چھُکھ، یہِ کینٛژھا ژےٚ ییٚتہِ ووٚنُتھ in context of Kashmir, I am with you. مگر اَکے چیٖزُک تھٲیزِ خیال، ریڈ لاین گٔژھ نہٕ کراس گژھٕنۍ کینٛہہ in terms of constitution, and that you understand and that I understand. دوٚپُن، مےٚ کٔر اَمہِ برونٛہہ اَکہِ لَٹہِ ہُمِس سۭتۍ تہِ کَتھ، سُہ چھُ سُہ MP یُس جیلَس منٛز چھُ، تٔمۍ تہِ لوٚڑ الیکشن تہٕ زیوٗنُن پنجابُک۔ مےٚ چھَنہٕ پَے کانٛہہ چھا ییٚتٮ۪ن ناو تٔمۍ سُنٛد یاد کِنہٕ نہ۔ دوٚپُن، مےٚ ہسا کٔر تٔمِس سۭتۍ تہِ کَتھ، مگر تٔمۍ دیُت دھوکہٕ پَتہٕ، سُہ گوٚو پَتہٕ، تٔمۍ کٔر لاین کراس، تٔمِس سۭتۍ گژھِ مےٚ تہِ پرابلم۔ تو I expect کہِ سۄ لاین گٔژھ نہٕ گژھٕنۍ کراس کینٛہہ۔ I told him کہِ I guarantee you, أسۍ یہِ کینٛژھا کَتھ چھِ کَران، أسۍ چھِ کران تِمنٕے رایٹن ہٕنٛز کتھ یُس کانسٹیوٗشنن اَسہِ دِژمٕژ چھِ۔ أسۍ چھِنہٕ کانسٹیوٗشن نٮ۪بر کتھ کران کینٛہہ۔ أسۍ چھِنہٕ اینٹی نیشنل لُکھ کینٛہہ، أسۍ چھِنہٕ اینٹی نیشنل کتھ کران کینٛہہ۔ This was his promise. بہٕ چھُس بیٚیہِ وَنان، I am speaking and as I learn, these spaces get recorded. تٔمۍ ووٚن مےٚ، I am with you, I am with you. اَمہِ پَتہٕ آیہِ DMK وٲلۍ، اَمہِ پَتہٕ آو ساوُتھُک اکھ MP، تٔمِس چھُ ناو، last name is Nehru. People like them, they came, they told me, یہِ ژٕ ییٚتہِ وَنان چھُکھ، یہِ ژےٚ ییٚتٮ۪تھ ووٚنُتھ، let us start a conversation, take us to Jammu Kashmir. أسۍ ہسا گژھو سٲری کٔشیٖرِ، أسۍ کرو تَتہِ دۄن ژۄن دۄہن سوسایٹی سۭتۍ کَتھ، باقین سارنٕے لُکن سۭتۍ کَتھ، پالیٹِشنن سۭتۍ کَتھ، أسۍ وٕچھو تَتہِ دٔلیٖل کیٛاہ چھِ۔ أسۍ کرو ایٹ the conclusion, أسۍ کرو پریس کانفرنس یا کانٛہہ چیٖز، أسۍ وَنو سٲرسٕے ہِندُستانَس، یہِ کیٛاہ سا BJP چھِ وَنان، یہِ ہسا چھُ اَپُز۔ BJPٕچ کٔشیٖر چھِ اَکھ، حقیٖقتٕچ کٔشیٖر چھِ بیٛاکھ۔ I told him, I am more than glad to hear that. بہٕ چھُس پانہٕ یی یَژھان، بہٕ چھُس پانہٕ آمُت یی کرنہِ یور۔ بہٕ چھُس آمُت ژھانٛڈنہِ ایلایز، بہٕ چھُس آمُت ژھانٛڈنہِ سپوٹرز، بہٕ چھُس آمُت ژھانٛڈنہِ friends, those who could understand us. I told him کہِ اگر بہٕ وٕنکیٚنَس یہِ اِنِشیٹِو نِمہٕ، شاید مےٚ فیسِلِٹیٹ کَرُن گژھِ مُشکِل، LG کَرِ پرابلم، مےٚ چھِ لاجِسٹِکس ژھانٛڈٕنۍ، شاید گژھِ یہِ مُشکِل۔ I expect, باسان چھُ شاید ما گژھِ ییٚتہِ گورمٮ۪نٛٹ فارم، اِلیکشن ما گژھِ تہٕ گورمٮ۪نٛٹ ما گژھِ فارم۔ أسۍ پیارو یِم اکھ زٕ رٮ۪تھ، اگر گورمٮ۪نٛٹ بَنہِ، it will be easier for me to facilitate your visit. Government آسہِ مےٚ پَنٕنۍ، لاجِسٹِکس ہٮ۪کہٕ بہٕ پرٛووایڈ کٔرِتھ، بہٕ ہسا اَنو تُہۍ سٲری اِنوایِٹ کٔرِتھ۔ It is happening all between the time since the parliament started to this day, and I am true and honest about this conversation. بہٕ چھُس یژھان ایلایز ژھانٛڈٕنۍ، بہٕ چھُس یژھان پارٹیٖزن سۭتۍ کَتھ کَرُن، نُک اینڈ کارنر، یوٚتَتھ تہِ مےٚ گژھُن پیٚیہِ بہٕ گژھٕ۔ مےٚ ووٚن چندر شیکھرس، ژٕ اگر میانہِ خٲطرٕ کَتھ کَرَکھ، مےٚ وَن ژٕ دٔلِتن ہٕنٛدِ کاز خٲطرٕ کوٚتَتھ چھُ یُن۔ And for that, listen to my conversations throughout India, یوٚتَتھ یوٚتَتھ بہٕ گوس۔ مےٚ کیٛازِ کٔر تَتہِ تِمن سیکشنن ہٕنٛز کَتھ، یِم دٔلِت چھِ، ڈاوُن ٹراڈن چھِ، اوپریسڈ چھِ؟ For what purpose? I wanted to make allies with them. بہٕ ہسا وۄتھٕ تُہنٛدِ کازٕ خٲطرٕ۔ اگر مےٚ سڑکہِ پٮ۪ٹھ بِہُن پیٚیہِ کُنہِ جایہِ دٔلِتہٕ سٕنٛدِ خٲطرٕ، بہٕ بیٚہمہٕ دٔلِتہٕ سٕنٛدِ خٲطرٕ، وِد the expectation کہِ تُہۍ تہِ ؤتھِو کٲشرِ سٕنٛدِ خٲطرٕ تِتھَے کٔنۍ۔ Go and check with him. بہٕ چھُسا پوٚز وَنان کِنہٕ غلط چھُس وَنان؟ I have been, I mean, starting these conversations. I have started working on all these things. شُکُر خۄدایَس کُن، as I had anticipated, ییٚتہِ بَنے پَنٕنۍ گورمٮ۪نٛٹ تہِ، وٕنہِ گٔے کٔژ تام دۄہٕے۔ I had anticipated government بَنہِ، فیسِلِٹیٹ کَرُن گژھِ سہل۔ I'll bring them all, I'll start conversation with them, I'll start engaging with them, I'll invite them. بہٕ اَنَکھ تِم أکِس أکِس نِش، یِم ییٚتٮ۪تھ وٕنکیٚنَس ٹویٹر سپیسَس پٮ۪ٹھ چھِ یا تُہۍ چھِو یا یِم نہٕ ٹویٹر سپیسَس پٮ۪ٹھ چھِ، بہٕ اَنَکھ تِم پرٛٮ۪تھ کٲنٛسہِ نِش۔ أسۍ کَرو اَکھ اینگیجمٮ۪نٛٹ شروٗع، اَکھ کَتھ شروٗع، ڈایلاگ شروٗع، ییٚمہِ سۭتۍ أسۍ ایلایز ہٮ۪کو ژھٲنٛڈِتھ، فورسز ہٮ۪کو ژھٲنٛڈِتھ پنٛنہِ ییٚمہِ خٲطرٕ۔ Now my question is, did you ask me before coming to a conclusion and passing a judgment, did you ask me کہِ ژےٚ چھُتھٕ یِمن لاینن پٮ۪ٹھ کانٛہہ کٲمہ کٔرمٕژ، کانٛہہ ایفٲرٹ کوٚرمُت یِمن دۄن ترٛٮ۪ن رٮ۪تن منٛز؟ وایل نویِنگ that مےٚ میوٗل وٕنہِ اَکوے اکھ، اکھ گوٚو سُہ گۄڈٕنیُک سیشن، ییٚمہِ دۄہ اوتھ ووتھ تُلُکھ، سُہ چھُنہٕ، مٲنۍ تو، سُہ چھُنہٕ سیشنٕے آسان۔ دوٚیِم اوس سُہ بجٹ سیشن، تٔتھۍ وَنو سُہ فنکشنل سیشن۔ اکھ سیشن میوٗل مےٚ، تَمہِ پتہٕ گوٚو یَپٲرۍ، بیٚیہِ چھِ آسان محرم تہِ، تَتھ منٛز چھُس بہٕ گژھان تھوڑا اینگیج زیادٕ پَہَم، تَمہِ پتہٕ اوس محرم تہِ، تہٕ تَمہِ پتہٕ گوٚو الیکشنز اناؤنس۔ تُہۍ تہِ ٲسِو بِزی، بہٕ تہِ اوسُس بِزی، سٲری ٲسۍ بِزی، وٕنہِ میوٗل نہٕ مےٚ کانٛہہ ٹایمٕے۔ راتھ گٔے أسۍ یَلہٕ، آز گٔے أسۍ یَلہٕ، ییٚمہِ تَل۔ آغا صٲب، السلام علیکم۔ Let me conclude. السلام علیکم۔ Let me conclude. This is the time and these are the efforts. My intention and my efforts. ٹھیٖک چھُ۔ You were not in knowledge of all those things. Did you ask me a question before passing a judgment? اچھا، about resolution, let me come back to that. It's not, یہِ چھُنہٕ وحید صٲبٕنۍ کال کینٛہہ، یہِ چھُنہٕ روحلٕنۍ کال کینٛہہ as an individual to take such a risk. ٹھیٖک چھُ، بہٕ چھُس وَنان، my argument is, اگر سون مقصد چھُ پارلِمٮ۪نٛٹَس منٛز 370 کَتھ واتناوٕنۍ اینڈ فورسفُلی واتناوٕنۍ، بہٕ ہسا چھُس سُہ کران، بہٕ ہسا کرٕ سُہ۔ مےٚ چھِ اَمہِ پَتہٕ وَنان وحید صٲب یا کانٛہہ چھُ وَنان، نہ سا، یہِ گژھِ گژھٕنۍ ریزولیوشن ذٔریعہٕ، تَمہِ وَرٲے چھُنہٕ یہِ صحیح کینٛہہ، تَمہِ وَرٲے چھُ یہِ اِنفارمل۔ حالانکہِ اِنفارمل چھُنہٕ کینٛہہ، پارلِمٮ۪نٛٹَس منٛز چھَنہٕ کٕہٕنۍ تہِ کَتھ آسان اِنفارمل، پرٛٮ۪تھ کانٛہہ کَتھ چھِ فارمل آسان۔ Do we take that risk to meet an end which I am otherwise also meeting or attempting to meet, to achieve? سُہ یُس بہٕ کران چھُس ایچیٖو، سُہ ایچیٖو کرنہٕ باپتھ چھا اَسہِ بیٛاکھ رِسک نِنۍ؟ اَسہِ چھُ ریزولیوشن اَنُن تہٕ اکھ انسٹِٹیوٗشنل رِجیکشن بیٚیہِ حٲصِل کَرٕنۍ۔ یہِ چھَنہٕ میٲنۍ انڈیویجول کال کینٛہہ، یہِ چھَنہٕ تُہنٛز انڈیویجول کال کینٛہہ۔ It is a call that the society has to take collectively. Let the consensus be there. مےٚ ؤنِن، اَہن سا، اَسہِ چھِ یہِ رِسک نِنۍ، اَسہِ چھِ یِتھَے کٔنۍ کَتھ کَرٕنۍ، اَسہِ چھِنہٕ ہُتھ کٔنۍ کَتھ کَرٕنۍ کینٛہہ۔ أسۍ چھِ کَران کنفیوٗجن کریٹ، أسۍ چھِ کَران سینس آف بِٹریل کریٹ، ہنٛگہٕ تہٕ منٛگہٕ۔ For what? For making political points, for making یِم سیٲسی اکھ أکِس پٮ۪ٹھ پوینٹ کَرٕنۍ کریٹ، اکھ أکِس بۄن والُن، اکھ أکِس مُتعلِق کنفیوٗجن کریٹ کَرُن، fake sense of betrayal create کَرُن۔ Let me tell you, یِتھ کٔنۍ تۄہہِ أتۍ ووٚن نا، کانٛسہِ ہِنٛدِ کھۄتہٕ چھِ زیادٕ یہِ مےٚ accountability, and I believe in that. Not because کہِ بہٕ چھُس کانٛسہِ ہِنٛدِ کھۄتہٕ بوٚڑ، کانٛسہِ ہِنٛدِ کھۄتہٕ لۄکُٹ، نہ، I have taken certain, I mean, responsibilities. I'm answerable for those responsibilities. I'm not here to betray. I'm not here to betray. My faith, تُہۍ چھِو بیٚیہِ اکھ ٹانٹ کران مےٚ، یہِ ہسا چھُ مذہب اَنان۔ I gladly bring یہِ دیٖن، مذہب، my religion, my faith into my politics, in the ethics of my politics. نہ چھُ میون مذہب، نہ چھُ میون وجوٗد، نہ چھُ میٲنۍ تربیت، نہ چھُ میون گرٕ، نہ چھُ میٲنۍ لیگسی یہِ مےٚ گُنجٲیِش دِوان کہِ بہٕ کرٕ بِٹریل کانٛہہ۔ And I cannot afford to betray. And same goes with the resolution. Resolution, in all my knowledge, in its intent, is a rejection of the decisions of August 5, 2019. Some words you may agree with, some words I may agree with, some words you may not agree with, some words I may not agree with. 370 کوٚروٕ نہٕ تۄہہِ تہِ مینشن، 370 کوٚر نہٕ یِمو تہِ مینشن، because یہِ چھُ common sense, you are talking in context. یہِ چھُ کَتھٕے گژھان 370چ۔ سو تِتھَے کٔنۍ ٲسِو تُہۍ تہِ اوترٕ کَتھ کَران، تِتھَے کٔنۍ اوسُس بہٕ تہِ کَتھ کَران۔ So before, I mean, spreading all these illusions, یِم سٲری یِم غلط فہمی لُکَن منٛز کہِ بِٹریل ہسا گوٚو، فلٲنۍ کوٚر بِٹریل، ؤلِو رَٹون فلٲنۍ، تھوڑا ٲسِو احتیاط کران یِمو چیٖزو نِش۔ وحید صاحب کو جس دن انہوں نے ریزولیوشن لایا، کیا انہوں نے بات کی؟ مجھ سے بات کی؟ کسی اور سے بات کی؟ میں انہیں سجیشن دیتا، کوئی اور انہیں سجیشن دیتا، ایسے لاتے، ویسے لاتے، ہم لا ہی رہے ہیں۔ ٹھیک ہے، ان کے ورڈز بھی لیتے، ہم انہیں بولتے کہ ہم لا رہے ہیں، we are true to our commitment. بدقسمتی سے، ایز I sense, یہاں پہ پولیٹیکل پوائنٹ سکور کرنے کی کوشش کی جا رہی ہے۔ آغا صاحب، ایسا کچھ نہیں۔ آج پبلک یہ بات کر رہی ہے کہ اگر وحید صاحب، یہ پبلک کی ڈیمانڈ ہے، ہماری ڈیمانڈ نہیں ہے۔ اگر وحید صاحب کل لاتے ہیں، کیا آپ سپورٹ کریں گے؟ کیا آپ کی پارٹی سپورٹ کرے گی ان کو؟ کر رہے ہیں، پبلک نے اپنی بات کر دی ہے، ابھی 20 ہی دن ہوئے ہیں پبلک کو اپنی بات کیے ہوئے۔ تو respect that, start respecting that and learn respecting the decisions of people. مےٚ ؤنۍ تو اکھ چیٖز آغا صٲب حظ، تُہۍ چھِو گۄڈٕ دِلس پٮ۪ٹھ نِوان یِم سٲنۍ سوال تہٕ اَتہِ چھُ سکوپ آف کنورسیشن واریاہ کم۔ بہٕ چھُس دِل سانٕے کٲم کران۔ تہٕ اُمید چھِ انشاء اللہ تُہُنٛد نیت آسہِ صاف سانہِ کھۄتہٕ تہِ انشاء اللہ، تَتھ پٮ۪ٹھ چھُنہٕ شک کینٛہہ، تَوَے چھِ أسۍ ژےٚ سۭتۍ کَتھ تہِ وٕنکیٚس کران۔ تہٕ یُس یہِ تُہٕنٛز گورمٮ۪نٛٹ چھِ، یۄس تۄہہِ باسان چھُو دِلہِ منٛز ہسا اوس ریزولیوشنُک سکوپ کم، کیازِکہِ سپورٹ اوس کم۔ یُتھُے عمر عبداللہ صٲب entire campaign, your manifesto, your words, گامہٕ گامہٕ، میٲنِس گامَس منٛز تہِ ووٚنُتھ ژےٚ 370س پٮ۪ٹھ کَرو أسۍ گۄڈٕنیُک ریزولیوشن پاس، ٹھیٖک چھِ حظ؟ جب گورنمنٹ بنی، کیبنٹ نے پہلا ریزولیوشن کیا سٹیٹ ہُڈ پہ، تہٕ I am sure کہِ سارنٕے اوس باسان will of people چھُ کیبنٹ۔ پتہٕ گوٚو عمر صٲب سُہ ریزولیوشن ہٮ۪تھ دِلہِ۔ My point is, in the second initiative, Umar Sahab started resolution on statehood restoration and special status restoration, یُس آز گوٚو وۄنۍ۔ دۄنوَے انِشیٹِو گٔے تُہنٛدۍ گورمٮ۪نٛٹن۔ اِن the بوتھ انِشیٹِوز، 5 اگستُک ایکٹ چھُنہٕ کنڈیم گژھان کینٛہہ۔ I will repeat this question, کیونکہ ساروی کھۄتہٕ بوٚڑ treachery recently is the 5th August. What stops you or your government or your party in condemning 5th August? اگر عمر صاحب نے کل بولا بھی، جب میں نے وہ ریزولیوشن دیا، چلو پروٹوکال ما آسہِ وایلیٹ گوٚمُت کانٛہہ چیٖز، یِتھ کٔنۍ تۄہہِ کوٚروٕ اٹیمپٹ فرسٹ ڈے، اَسہِ تہِ کوٚر۔ And that resolution letter which I gave to Rather صاحب، یُس تٔمۍ ووٚن آز، مےٚ وُچھُے نہٕ نہ بوٗزمُے زانٛہہ۔ تو میں نے لکھا تھا اس میں کہ یہِ کر ژٕ انکلوٗڈ بِزنسس منٛز۔ In the 4 days, there are still 2 days left. اگر کُنہِ جایہِ تہِ مطلب، اتنا سارا پروسیس ہوا، عمر صاحب نے بولا بھی، ہاں، یُس ریزولوشن ووٚن 5 اگست چھُنہٕ أسۍ خۄش کینٛہہ۔ What stops the government officially in assembly or the cabinet condemning 5th August and bifurcation of state of Jammu and Kashmir and Waheed صٲب، نہ مۄکلیو پارلیمنٹ، نہ مۄکلیو پارلیمنٹ دۄنٕے دۄہن منٛز، نہ مۄکلے اسمبلی دۄنٕے دۄہن منٛز۔ نہیں، نہیں، یہِ چھُنہ گۄڈٕنِچ کتھ، یہِ چھُنہ، وٕچھ حظ، National Conference has a mandate of 5 years. People have trusted National Conference for 5 years. Let me answer you now. وٕچھ حظ، ریزولوشن، نہ، نہ، سر، مےٚ چھُ اکھ منٹ، اکھ منٹ۔ تُہۍ ؤنِو، تُہۍ بوٗزِو وۄنۍ اکھ، وۄنۍ دِیِو مےٚ تہِ کتھ کرنہٕ۔ اَسے بوٗز، گنٹس چھُ وَنان حظ، بوٗزِو حظ میون تہِ اکھ کتھ۔ مےٚ ووٚنُے نہٕ گنٹس، مےٚ ووٚن 5 5 منٹن۔ بہٕ چھُس وَنان، پہلا، the first thing you can do, which is resolution is not a legal binding. سُہ ہم لوگوں کو ہم، مطلب، ییٚتہِ ہٮ۪کو نہٕ تٲرِتھ کٲنٛسے۔